السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، امید کرو تُہۍ ٲسِو صحت سلامت۔ آز پرو أسۍ کلاس سیکنڈ کشمیٖری گۄڈٕنیُک چیپٹر، یتھ ناو چھُ زوٗنہِ کرو سال۔ اَمیُک کرو أسۍ سوال جواب۔ تہٕ ییٚمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ، راتس کٕم چھِ زوٗنہِ أنٛدۍ أنٛدۍ آسان؟ تہٕ اَمیُک جواب چھُس بۄنہٕ کَنہِ لیوٚکھمُت، تُہۍ وٕچھِو ییٚتنَس۔ اَمیُک جواب چھُ، راتس چھِ زوٗنہِ أنٛدۍ أنٛدۍ تارکھ آسان۔ یِتھَے کٔنۍ چھُ دوٚیِم سوال۔ دوٚیِم سوال چھُ، اَسہِ کیٛاہ چھُ کوٚرمُت زوٗنہِ ناو؟ تہٕ اَمیُک جواب چھُ زوٗنہٕ موج۔ تہٕ اَتھ لیکھِو تُہۍ ڈایریکٹ زوٗنہٕ موج۔ اَسہِ چھُ زوٗنہِ زوٗنہٕ موج ناو کوٚرمُت۔ یِتھَے کٔنۍ چھُ سوال نمبر 3۔ سوال نمبر 3 چھُ، زوٗن کیٛاہ چھُ راتس دِوان؟ اَمیُک جواب چھُ، زوٗن چھُ راتس گاش دِوان۔ تہٕ وۄنۍ چھُ سوال عملی کٲم، ییٚتنَس سوال نمبر 3، دِنہٕ آمٕتۍ لفظ ورتٲوِتھ لفظس سۭتۍ یُس تتھ سۭتۍ تعلق آسہِ تھاوان۔ یعنی اَسہِ چھِ یِم رلاوٕنۍ، تِم لفظ چھِ اَسہِ پانہٕ ؤنۍ رلاوٕنۍ، یِم اکھ أکِس سۭتۍ تعلقات آسان تھاوان۔ مثال کے طور پر تارکھ، تارکھ چھِ تھاوان کَتھ سۭتۍ تعلقات؟ آسمانس سۭتۍ۔ یِتھَے کٔنۍ چھِ آب، آب چھِ تھاوان ناگس سۭتۍ۔ یِتھَے کٔنۍ چھِ قلم، قلم چھِ تھاوان کِتابہِ سۭتۍ۔ تہٕ وۄنۍ سوال نمبر 4۔ سوال نمبر 4 چھِ، ہم آواز لفظ رلٲیِو پانہٕ ؤنۍ۔ ہم آواز الفاظ چھِ اَسہِ رلاوٕنۍ۔ ہم آواز معنی گوٚو یِمن سیم ساوُنٛڈ آسہِ نیران، یِمن ہِشی آواز آسہِ نیران۔ مثال طور پر ییٚتنَس چھُ اَسہِ مال، سال، زن چھِ یِمن اَکٕے آواز نیران۔ یِتھَے کٔنۍ گام، ہام، یِتھَے کٔنۍ راتس، اَتھ یی ذاتس۔ یعنی یِم چھِ اَسہِ رلاوٕنۍ، تِکیٛازِ یِم چھِ ہم آواز الفاظ، یِمن چھِ زن باسان اَسہِ اَکے آیہِ منٛز آواز، زن چھِ اَسہِ باسان یِمن چھِ سیم آواز۔ یِتھَے کٔنۍ گاش، اَتھ یی آش۔ وۄنۍ چھُ سوال نمبر 5۔ سوال نمبر 5 چھُ، آواز ہیٚچھِو، آواز چھِ اَسہِ ہیٚچھِنۍ۔ مثال کے طور پر الفس بۄنہٕ کَنہِ چھِ ہمزٕ، تہٕ یُس یہِ ہمزٕ چھُ، اَمِچ آواز چھِ ژھٔٹ۔ مثال طور پر ٲ۔ یِتھَے کٔنۍ سۭتۍ بنٲیِو ٲس۔ سۭتۍ چھِ بناوٕنۍ ٲس۔ مثال طور پر سۭتۍ بناوو أسۍ ژٕ، بہٕ، سُہ۔ گوٚو یِم چھِ تِم الفاظ ییٚتٮ۪ن اَسہِ بۄنہٕ کَنہِ یہِ ہمزٕ ترٛٲوِتھ چھِ۔ یِتھَے کٔنۍ چھِ بیٛاکھ ہمزٕ ییٚتنَس یَتھ الفس تَلہٕ کَنہِ، مگر اَتھ وٕچھِو تُہۍ، اَتھ ژھٕنِو تُہۍ، اَتنَس چھِ زَن لٔٹا ہِش اَتھ۔ تہٕ یُس یہِ ہمزٕ چھِ تہٕ کَران أسۍ استعمال، اَمہِ سۭتۍ چھِ أسۍ آواز زیٹھراوان، یِتھ کٔنۍ ٲ۔ سۭتۍ بنٲیِو ٲسۍ۔ یِتھَے کٔنۍ تۭر، ژِنۍ، سۭتۍ۔ تہٕ وۄنۍ چھُ ییٚتنَس سوال، وۄستاد بولناوِ تہٕ لیکھناوِ بچن اتھ ہیٚرِ کنہِ دِنہٕ آمژو آوازو سۭتۍ بنن وٲلۍ لفظ، بیٚیہِ کرناوِ ہم آواز لفظن ہٕنٛز مشق تہِ۔ تہٕ یہِ کرناوِ تُہۍ سکوٗلس منٛز پنُن سر۔ سوال نمبر 6۔ سوال نمبر 6 چھِ، اچھر رلٲوِتھ بنٲیِو نٔے لفظ۔ اچھر چھِ اَسہِ رلاوٕنۍ، بناوٕنۍ چھِ اَسہِ نٔے لفظ۔ مثال کے طور پر، بے الف با، غین بنیو باغ۔ یہِ پلس چھِ ہٹاوُن، یِم چھِ اَسہِ رلاوٕنۍ۔ یِتھَے کٔنۍ چھِ پے، ٹے نوٗن ٹن، بنیو پٹن۔ یِتھَے کٔنۍ چھُ تۄہہِ، یہِ چھُ ییٚتنَس تُلُر۔ تہٕ یِتھَے کٔنۍ چھِ بیٛاکھ تار۔ تہٕ أتھی سۭتۍ مۄکلے گۄڈٕنِکۍ سبقٕکۍ سوال جواب۔ انشاءاللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔